ہوکس بوکس پیش کرتا ہے۔ ہیلو دوستو، آز ہیٚکو أسۍ نقشن مُتعلق زانان۔ تُہۍ چھِو ییٚتہِ پارکہِ منٛز صُبحٕچ ورزش کران۔ پارکہِ ہُنٛد نقشہ وُچھِو، یُس تۄہہِ ونان چھُ زِ تُہۍ کتہِ چھِو تہٕ تُہۍ کتہِ چھِو گژھان۔ نقشہ چھُ کُنہِ علاقٕچ اکھ مثال، یِتھ کٔنۍ زن کُنہِ علاقٕچ عکاسی چھِ۔ یہِ چھُ اکھ ڈرائنگ یُس کُنہِ علاقس مُتعلق خاص اشارٕ چھُ دِوان۔ لفظ نقشہ چھُ لاطینی لفظ میپا پٮ۪ٹھٕ ماخوذ، ییٚمیُک مطلب چھُ کاغذ یا نیپکن۔ یِم ٲسۍ تِم مواد یِمن پٮ۪ٹھ دُنیاہٕکۍ قدیٖم تریٖن نقشہ ٲسۍ بناونہٕ آمٕتۍ۔ میپنگ ہٕنٛز تٲریٖخ ہیٚکو تقریباً 5000 ؤرِیو برٛونٛہہ تلاش کٔرِتھ۔ یہِ چھُ ایماگو مارکیٹ، یُس دُنیاہُک ساروی کھۄتہٕ قدیٖم زِنٛدٕ نقشہ چھُ سمجھنہٕ یِوان۔ آفتاب چھُ مشرقس منٛز طلوع گژھان۔ پنٕنۍ نارِ بڑٲوِو وۄنۍ، تُہُنٛد کھووُر چھُ مشرقس کُن اشارٕ کران۔ دٔچھُن اَتھٕ چھُ مغربس کُن اشارٕ کران، شمال چھُ ہیوٚر کُن تہٕ جنوب چھُ بۄن کُن۔ یہِ چھُ دُنیاہُک نقشہ۔ شمالس منٛز چھُ ہیٚہرِم جنوبس منٛز تہٕ بۄن چھُ شمالس منٛز۔ یہِ چھُ مشرق تہٕ یہِ حصہٕ چھُ مغربس کُن۔ یِمن چھِ بنیٲدی ہدایات وننہٕ یِوان۔ تُہۍ ہیٚکِو آسٲنی سان وُچھِتھ زِ کُس مُلک یا براعظم چھُ کمہِ طرفہٕ۔ مُختٔلِف جایہِ چھِ مُختٔلِف رنٛگن سۭتۍ ہاونہٕ یِوان تاکہِ أسۍ ہیٚکو آسٲنی سان اکھ خاص براعظم تلاش کٔرِتھ۔ عام طورس پٮ۪ٹھ چھِ مُلک نقطہٕ تہٕ دارالحکومتو سۭتۍ ستارس سۭتۍ ہاونہٕ یِوان۔ نقشن ہٕنٛدۍ چھِ واریاہ قٕسمہٕ۔ چلو، اکھ پتہٕ اکھ پانٛژن اہم قٕسمن پٮ۪ٹھ نظر۔ یِم چھِ سادٕ نقشہ، یِم کُنہِ علاقس منٛز قدرتی تہٕ انسٲنی ساخت دۄشوٕنی اہم جسمٲنی خصوصیات ہاوان چھِ۔ روڈ میپ وُچھِو، یتھ منٛز سڑکہٕ دلیری سان ہاونہٕ چھِ آمٕژ تہٕ سڑکہِ ہُنٛد کھجر تہٕ رنٛگ چھُ استعمال کران۔ بوڑن تہٕ لویکٹن سڑکن درمیان کٔرِو فرق۔ اکھ موضوعی نقشہ چھُ اکھ وحد خصوصیت ظٲہر کران، یِتھ کٔنۍ زن میٚژِ ہُنٛد قٕسم، کُلۍ کٹی، زمینی استعمال، ارضیات تہٕ زمینٕچ ملکیت۔ یہِ فرانسیسی گیانا نقشہ چھُ نباتاتی علاقہٕ ہاوان، بشمول ویسٹ لینڈ، فارسٹ، مارش تہٕ سواناہٕکۍ جنگلی علاقہٕ۔ یہِ چھُ اکھ نقشہ یُس بٔٹھِس تہٕ سمندری فرشٕچ تشکیل ہٕنٛز نشاندہی چھُ کران۔ یہِ چھُ آبہٕ سرنیر خطرن ہٕنٛدٮ۪ن مقاماتن مُتعلق اہم معلومات فراہم کران۔ نیویگیشن لوکیشن تہٕ نیویگیشن فیچر تہٕ واریاہ باقی فیچر۔ جغرافیائی نقشہ۔ یِم نقشہ چھِ زمینی علاقٕکۍ تفصیلی ریکارڈ، یِم جغرافیائی پوزیشن تہٕ اونچائی فراہم چھِ کران۔ تِم چھِ بھوری کنٹور لائنو ذریعہ پہاڑی میدانن تہٕ وادین ہٕنٛز زمینی شکل ہاوان۔ یہِ کیڈسٹرل نقشہ وُچھِو، یُس کُنہِ مخصوص علاقس اندر زمینٕچ حدود تہٕ ملکیت چھُ ظٲہر کران۔ امہِ قٕسمُک نقشہ ہیٚکہِ ڈرینیج، کلچر تہٕ زمین کِس استعمالس سۭتۍ وابستہ باقی چیز تہِ ہٲوِتھ۔ کیٛاہ ژٕ ہیٚککھٕ ییٚمہِ پارکہِ پٮ۪ٹھ پننِس گرُک نقشہ ہٲوِتھ؟ یہِ روڈ میپ چھُ عام حوالہ نقشٕچ اکھ مثال۔ واریاہ جایہِ چھِ۔ وتہِ منٛز وُچھِو اکھ سکول، اکھ ہوٹل، اکھ ریسٹورنٹ تہٕ باقی واریاہ جایہِ۔ وۄنۍ چھِو تُہۍ نقشن مُتعلق واریاہ زانان۔